مےٚ کوٚر تَوے عرض میانیو بُزرگو، ضروٗریات بَڑے نہٕ، ضروٗریات چھِ تِمے یِم در وقت رسول اکرم ٲسۍ صلی اللہ صحابہ کرام، کوئی ضروٗرت نہ یِنٕے، روٹی کپڑا اور مکان یِم چھِ زندگی ضروٗرت، ضروٗرت چھِ تِمے مگر خواہِشات بَڑے. أسۍ آیہِ مُصیٖبتن منٛز اَمہِ موٗجوٗب ہیٚنہٕ، اَسہِ بَڑے خواہِشات. مےٚ اوس صُبحٲے سری نگرٕ چھِ مطلب مستوٗراتہٕ زامژٕ گرٕ، تٔمِس ٲس بالیا کوٗر تہِ سۭتۍ، دوٚپُن مولوی صٲب یہِ حظ چھُم نکھٕ والٕنۍ، سیپٹمبرس منٛز چھُم خاندر، مگر مےٚ نہ حظ چھُنہٕ کِہینۍ، یہِ حظ چھُ یتیٖم کوٗر، أمِس حظ چھُ دُنَمتس منٛز باب صٲب شہیٖد گوٚمُت، وۄنۍ حظ چھُ تٔمۍ سٕنٛزٕ یہِ کوٗر والٕنۍ نکھٕ، وۄنۍ چھُ پتہٕ أمۍ سٕنٛدِ ماجہِ دوٚیِم خاندر کوٚرمُت، چھُس بہٕ مِثال وَنان. اَمہِ پَتہٕ چھے مےٚ یہِ وَنان، دوٚپُن مےٚ حظ چھِ سٲری سوٗٹ بوٗٹ وغیرہ سورُے اوٚنمُت، مگر یِم حظ أمۍ سٕنٛدۍ وٲرِش چھِ تِم نہ حظ چھِنہٕ مانان کیٚنٛہہ، تِم چھِ أسۍ یِمو 40 نفر سالَس. وۄنۍ حظ چھِ مےٚ پَنُن تھوڑا زِندگی، یہِ نہ حظ گوٚژھ نہٕ بوزُن کانٛہہ، مےٚ ما ہیوٚت ناو کَتہِ چھےٚ کیٛاہ چھِ، مگر یہِ چھُس مِثال وَنان بہٕ تۄہہِ، وۄنۍ چھِ حیرت ہُے. اگر بہٕ کُنہِ جایہِ گژھِ بہٕ چھُس مُفتی، بہٕ دِمہٕ نہٕ تۄہہِ فتوا، یہِ چھُ سورُے حرام، مگر ییٚتٮ۪تھ دَباو آسہِ، سماجُک دَباو. لا تاکلوا اموالکم بینکم بالباطل، ہے اکھ سُنٛد مال مہٕ کھیٚیِو بٲتِل طٔریٖقس پٮ۪ٹھ، بٲتِل گوٚو ہَتہٕ تَمہِ سۭتۍ چھِ رضامٔندی. أمۍ ہے ووٚن مےٚ، دوٚپُن نہ حظ أسۍ نہ ہٮ۪کو نہٕ ؤنِتھ یورٕ، أسۍ نہ حظ ہٮ۪کو تِمن کِہینۍ ؤنِتھ. بیٚیہِ اوسُم سۄنہٕ وَس اَنُن، سوٗٹ ووٗٹ وغیرہ باقٕے تِم سٲری چیٖز حظ چھِ أنمٕتۍ، وۄنۍ حظ گوٚژھُم کیٚنٛہہ مدد. یہِ چھِ حالت اَسہِ، کَتہِ چھُ سُہ زمانے حضرت رسول اکرم صلی اللہ علیہ وسلم یَتھ منٛز یِوان ٲسۍ گوٚبرٕ مٲلۍ، ہَتہٕ حظ آسہِ تنٛگ دٔستی کٲنٛسہِ، اَسہِ کٔرِو حظ مَدد. کورِ مٲلۍ سُنٛد چھُنہٕ کُنہِ جایہِ تصوُر، کٲنٛسہِ کورِ مٲلِس کیٛاہ ٲسۍ سَلَف کَران مَدد، ژےٚ حظ چھے کوٗر والٕنۍ، کیٛازِ گوٚبرٕ مٲلِس اوس پَتہ بہٕ چھُس مُسلمان، مےٚ چھُ نوٚو بٲژ گَرٕ اَنُن، ییٚتہِ سٲری ذِمہٕ دٲری میری، گَرَس منٛز چھُ مےٚ نیٚچوٗ، أمِس چھِم خانٛدارِنۍ اَنٕنۍ، بانہٕ ژور چھِ مےٚ ضوٚرَتھ، بِستَر چھُم ضوٚرَتھ، بٮ۪ڈ چھُم ضوٚرَتھ، مَہر چھُم ضوٚرَتھ، ؤلیٖمہ چھُم کَرُن، ییٚتہِ سارے میری ذِمہٕ دٲری، چھَنہٕ حظ یہِ گوٚبُر مٲلِس ذِمہٕ دٲری، کورِ مٲلِس چھا کانٛہہ ذِمہٕ دٲری؟ تَلہٕ حظ ؤنِو مےٚ، کَتٮ۪تھ چھِ یہِ کورِ مٲلِس ذِمہٕ دٲری ترٲومٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم؟ أسۍ چھِ پَنٕنِس پانَس سلفن کُن تہِ پَنُن پان منسوٗب کران، تِمن سلفی وَنن والٮ۪ن ؤنِو، بہٕ چھُس پَنٕنٮ۪ن گۄڈٕ وَنان، یہِ سلفی خانٛدرٕ وِزِ کَتہِ چھِ آسان یہِ سلفیت تِہنٛدیو گرو منٛز غٲب گٔمٕژ؟ اَسہِ چھا مسجِدٕے آز تَگان الگ کَرنہِ سلفی ناوَس؟ کانٛہہ وولو اور وَنہٕ بہٕ پَتہٕ کیٚنٛہہ، دَپان یہِ حظ چھُ خٲرجی، یہِ حظ چھُ کٲفِر نعوذ باللہ. بشیٖر صٲبَس لگٲومٕژ یِہے لیبل پَتہٕ، کیازِ عملی طور چھِنہٕ أسۍ پَتہٕ کُنے جایہِ، نہ چھُ ہنفی وُتران، نہ چھُ سلفی وُتران، اَسہِ چھُ گرو منٛزٕ خانٛدرٕ وِزِ چھُ اَسہِ اسلامَس کوٚرمُت رۄخصت. سلفیت چھِ بالاے تاپھ، ہاتھی کے دانت کھانے کے اور دِکھانے کے اور. گُزٲرِش کَرٕ بہٕ میانیو بُزرگو یُس مےٚ ییٚمہِ برونٛٹھ یَتھ یہِ مارک پوٚر، مَلم یَد اَ کَولہٕ زوٗر وَل عمل بِہی وَل جہل، رۄب وَنان یُس نہٕ ماہِ رمضانَس اَندر سبق حٲصِل کَرِ، یُس نہٕ اَپُز وَنُن ترٛایہِ، یُس نہٕ جال سٲزی ترٛایہِ، یُس نہٕ اَتھ جال سٲزی تہٕ دگا بٲزی پٮ۪ٹھ اَمہِ پَتہٕ جٲہلیت کٮ۪ن تِمن رسوٗمن پٮ۪ٹھ عمل کَرِ ترٛایہِ. اَسہِ چھُ جٲہلیت کٮ۪ن رسوٗمن کَرُن کَلا کَمل، یِم چھِ سٲری زمانے جہلیت. فرماما رب حضرت رسول اکرم صلی اللہ علیہ وسلم، فلی صلی اللہ حاجتا ان یدع طعامہ و شرابہ، رب العالمین چھنہٕ کٕہٕنۍ ضروٗرت تٔمِس انسان سٕنٛدِ کھٮ۪ن تہٕ چٮ۪ن، کوٚی ضروٗرت نہٕ ہی اللہ، تٔمِس چھنہٕ ضروٗرت. گۄڈٕ یِیِو یِمو چیٖزو نِش باز، رب العالمیٖنَس منٛگو أسۍ، رب العالمیٖن اَسہِ کَر ہدایت، أسۍ چھِنہٕ پانسٕے ہدایت کَرنہٕ تَل مۄکلان، حالانکہِ یہِ چھےٚ سۄ اُمت میانیو بُزرگو یَتھ اُمتَس چھِ آمٕتۍ اُخرجت لِناو، ہمیں بنایا گیا ہے دوسری لوگ دوسرے لوگوں کے لیے، اَسہِ گژھِ پانہٕ ہدایت یافت، اَسہِ چھُ صرف پَنٕنِسٕے پیٚوان واز پَرُن، اَسہِ چھَنہٕ ضروٗر یہِ حظ یہِ نوبتھٕے یِوان أسۍ کیٛاہ اَنہو کٲنٛسہِ بَٹَس کٲنٛسہِ سِکَس ہِنٛدِس،
مگر افسوس یہ اوس اخ بہترین میسیج اکہ لیچھمت تم اوس پرون پرمان وومن مس گئی بڑ ذہنس اندر لوگ مے اس نے پران پرمان اس آسان تم دون مس ڈیجیٹل یہ کنڈ گومت ون یہ ایجاد کی پتہ اس پرمان آسان دپا یہ پرمان اون یہ مسلمانوں بنوت یہ ہوت بیس جائے ام پتہ اون یہ کلو کلو گو یہ ساس گرام ون بنم ڈیجیٹل گڑ یہ بنو انگریزو یہ خاموش نصیحت سان خاطر اس کیا آو زوال ہم مسلمان کی زوال کے شکار ہوئے اس کیا گئے زوال کے شکار ام پتہ اون یہ کلو ساس گرام گوس ات لاگ یہ کھول تف ڈیجیٹل ٹریکری پہ کنڈس پہ اس تمو بنم انگریزو دپان یہ لوگ اتنے نو شیت ست گرام یہ کیا لوگ لوگ نو شیت ست گرام ویل للمطففین الذین اذا اکتالوا علی الناس یستوفون واذا کالوہم او وزنوہم یکسرون قرآن گسان نازل یا رسول اللہ صلی اللہ علیہ وسلم ول ایسن تمس افسوس ایسن تمس جہنم ایسن تمس تباہی ایسن تمس بربادی ایسن تمس یم یم سات اور حیوان کیا چیز یہ گچھ آسن برابر مگر یم سات یور دیوان یہ کیا دیوان چھون ویل للمطففین الذین اذا اکتالوا علی الناس یستوفون واذا کالوہم او وزنوہم کالو معنی گو مینن روزن دنوائی واذا کالوہم کالو گو وزن کارن او وزنوہم وزن تورو فکر ڈکشنری چھن پوری یخسرون خسار منز ضرورت ہے یم چیز اس میں بزرگو ہاں بے خبری مز گئی گنا جہالت اس مز گئی گنا نہ زان سب گئی گنا یہ واز ماہ رمضان اس اندر نہ مایوس مز گئی رب چھو ونا لا تک نہ تو کیا گنا چھ اس میں حدیث مبارک میں پر بیان حدیث قدسی فرماوان رب یا رسول اللہ یمن ون یمن گناہ گارن دبک اگر تہ آسمان زمین برابر چھو گنا یل تہ کان دھوکہ دیو مجھے یو کر فون سے مولوی صاحب واضح سے فون کر تمہیں آئی مولوی صاحب گھس اقرار کر مولوی صاحب اتھس تم سات سی سی اکاؤنٹ بیس سی ایس سات روزان روزدار بیس پڑھان نماز یہ یہاں میں اقرار کرنا نس امس کیا فائدہ یہ نماز سے مے دس نا نماز دپس نا نماز ترا ہو گنا الگ بلکہ صابن ہدایت کورس نماز دن سب اتہ نماز پران مسجد مزان ات صحبت بیس صحبت لار بلکہ ہمو چیزوں نش توب یہ یسان مولوی صاحب گھس دپان امس دپ نماز دن پار روز دن تھو عجیب رب ون ہے میان بندو کتہ گنا کتنے گنا ہے بکرابہا مغفرہ یہ تہ گنا آسنو اگر آسمان زمین برابر گنا آسنو بہ یمو یور ات برابر مغفرت.